زمانے کی بے دردیوں پر جہاں میں ایک آنسو کا دریا بہاتا رہا۔ الحمد لله، الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد. فقد قال النبي صلى الله عليه وسلم: الحسن والحسين سيدا شباب أهل الجنة. وقال النبي صلى الله عليه وسلم: إن الحسن والحسين هما ريحانتاي من الدنيا. وقال عليه الصلاة والسلام: حسين مني وأنا من حسين، أحب الله من أحب حسينا، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. محترم سامعین کرام، بزرگوں اور عزیز پیارے بچوں، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اسلام یُس اللہ تبارک و تعالیٰ ہن اکھ عظیم قانون اسہِ عنایت کوٚرمُت چھُ، یتھ پتہٕ چھُ واریاہ قربٲنی اور تِمو قربٲنیو پتہٕ چھُ یہِ اسلام اسہِ تام ووتمُت۔ حضرت جناب نبی اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ اگر أسۍ تٲریٖخس نظر ترٛاوو، ہسٹری نظر ترٛاوو، کہِ کٕم کٕم مشکلات تہٕ کٕم کٕم سختی چھِ برداشت کٔرمٕتۍ جناب نبی اکرم صلی اللہ علیہ وسلم، یِمن خٲطرٕ پوٗرٕ کائنات بناونہٕ آیہِ، یِمن خٲطرٕ پوٗرٕ کائنات سجاونہٕ آیہِ، اور تِمو کٔرۍ پنٕنۍ دندانہِ مبارک تہِ شہیٖد ییٚمہِ اسلام خٲطرٕ۔ نعلین مبارک چھِ خوٗنہٕ سۭتۍ لتھ پتھ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ ییٚلہِ ییٚڑِ پٮ۪ٹھ وٕچھان چھُ سرور کائنات صلی اللہ علیہ وسلمن کہِ ییٚڑِ پٮ۪ٹھ چھُ بۄچھِ موٗجوٗب زٕ زٕ کنہِ گٔنڈِتھ، کھٮ۪نہٕ خٲطرٕ چھُنہٕ کینٛہہ۔ حالانکہ اللہ تبارک و تعالیٰ ہن فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض تُہۍ ؤنِو، یِم مکہ پہاڑ، یِم مکہ سرزمین، یہِ سورُے بناوُن بہٕ تۄہہِ خٲطرٕ سوٚن۔ یپٲرۍ یپٲرۍ تُہۍ قدم مبارک ترٲیِو، تپٲرۍ بنہِ سوٚن۔ تُہۍ کٔرِو صرف اشارے یوت، لیکن سرور کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ مےٚ چھُنہٕ یہِ دُنیہٕچ دولت تہٕ لہو لنگر ضروٗرت۔ اور تَمہِ پتہٕ اسلام خٲطرٕ کۭژاہ سختی کٔرٕکھ برداشت۔ خانہ کعبس بُتھِ کِنۍ نبی رحمت صلی اللہ علیہ وسلم، کائناتٕکۍ سردار، امام الانبیاء، سید الانبیاء علیہم الصلوۃ والسلام، خانہ کعبس بُتھِ کِنۍ پنُن ڈیٚکہٕ مبارک تراوان، اللہ تبارک و تعالیٰ ہس آہوزٲری کرنہٕ خٲطرٕ سجدٕ کران۔ اسلامک دشمن گندگی آنُکھ، اوٗنٹ سون ڈوٚم اونُکھ، سُہ ترٛووُکھ سرور کائنات صلی اللہ علیہ وسلم۔ تمام سختی کٔرِتھ برداشت۔ یہِ دیٖن گژھِ نہٕ مِٹُن دُنیاہَس منٛز، یہِ دیٖن گژھِ نہٕ ختم گژھُن دُنیاہَس منٛز کینٛہہ۔ یُس یہِ شریعت اللہ تبارک و تعالیٰ ہن سوٗزمُت چھُ، یہِ شریعت گژھِ مِن وان یِتھَے پٲٹھۍ برقرار روزُن، یِتھ کٔنۍ اللہ تبارک و تعالیٰ ہن سوٗزمُت۔ اور یِہوٚے دیٖن بٲقی تھاونہٕ خٲطرٕ أتھۍ دیٖنس آبیٲری کرنہٕ خٲطرٕ، أتھۍ دیٖنس برونٛٹھ پکناونہٕ خٲطرٕ دِژ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین مختلف مقاماتن پٮ۪ٹھ مختلف قربٲنی۔ پنٕنۍ بچہٕ کٔرِکھ قربان، پننہِ خاندارِ کٔرِکھ بیوہ۔ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینو دیُت نہٕ مدینہس منٛز مرنس دِتُکھ نہٕ زیادٕ ترجیح کینٛہہ۔ فرمووُکھ، نہ، اگر أسۍ مدینس منٛز روٗدۍ اور اگر اسہِ جنت البقیعس منٛز پنٕنۍ قبر ژھٲنٛڈ، محمد صلی اللہ علیہ وسلم سُنٛد اوٚنمُت دیٖن واتہِ نہٕ تیٚلہِ برونٛہہ کُن۔ یہِ دیٖن برونٛہہ کُن واتناونہٕ خٲطرٕ کیٛاہ کوٚرُکھ؟ مختلف جاین پٮ۪ٹھ کٔرِکھ اہل و عیال ژھُن ترٲیِتھ، گرِکۍ ژھٕنِکھ ترٲیِتھ، تاکہ یتھ دیٖنس گژھِ آبیٲری گژھٕنۍ۔ اور أتھۍ منٛز وٕچھو أسۍ اہل بیت، صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن منٛز یِم اہل بیت ٲسۍ، یِم نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس خاندانس سۭتۍ تعلق تھاوان، تِمو تہِ دِژ واریاہ قربٲنی۔ لیکن قربٲنی کۭژاہ چھِ؟ قربٲنی چھِ صرف ییٚمہِ وجہ سۭتۍ کہِ میٲنِس نبی سُنٛد اوٚنمُت دیٖن، یہِ گژھِ نہٕ ختم گژھُن۔ میٲنِس نبی سُنٛد اوٚنمُت شریعت، یہِ گژھِ نہٕ مِٹُن کینٛہہ، یہِ گژھِ نہٕ برباد گژھُن کینٛہہ۔ ییٚمیُک جنڈٕ گژھِ ہمیشہ ٲخرتس قیامتس تام بُلند روزُن۔ اور الحمدللہ، اہل بیت منٛز یُتھُے حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد أسۍ تذکر کران چھِ، تذکر پران چھِ، کتابن منٛز تِہنٛز سوانح پران چھِ، کہِ پنُن سورُے اہل و عیال کوٚرُکھ قربان، پنُن سورُے اہل و عیال کوٚرُکھ قربان، پنُن خاندان کوٚرُکھ قربان اور پنُن پان تہِ کوٚرُکھ، سر کٹا دیا لیکن سر جھکانے کے لیے تیار۔ پنُن سرِ مبارک ژٹنووُکھ، پنُن پان کرنووُکھ شہید، لیکن بٲطلس بُتھِ کِنہِ جُکے نہٕ کینٛہہ۔ اور یہِ چھُ بشریک یِنہٕ والٮ۪ن لوٗکن تام، لوٗکن خٲطرٕ۔ یہِ چھُ قیامتس تامتھ یِنہٕ والٮ۪ن ہر انسانس خٲطرٕ میسیج کہ اگر تۄہہِ کامیاب گژھُن چھُو، یزید کا دامن چھوڑنا ہے اور حضرت حسین کا دامن پکڑنا ہے۔ اگر کامیاب ہونا ہے تو یزید سون دامن چھُ ترٛاوُن، یزید سون مشن چھُ ترٛاوُن۔ رٹُن کس مشن چھُ؟ حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد مشن۔ اور دنیا کے اندر جتنی بھی قومیں آج تک آئے ہیں، جتنے بھی لوگ آج تک آئے ہیں، جس نے بھی حضرت حسین رضی اللہ تعالیٰ عنہ کو اپنایا اور جس نے بھی حضرت حسین رضی اللہ تعالیٰ عنہ کا دامن مضبوطی سے پکڑا، اللہ تبارک و تعالیٰ نے ان کو کامیاب کر دیا۔ اللہ تبارک و تعالیٰ نے کیا کوٚر؟ کیٛازِ؟ حضرت حسین رضی اللہ تعالیٰ عنہ کی قربانی، ان کی قربانیوں کا نتیجہ ہے کہ دین ہمارے پاس صحیح سلامت سے موجود ہے۔ اگر حضرت حسین رضی اللہ تعالیٰ عنہ اس وقت قربانی نہ دیتے، أسۍ ہٮ۪کو تیٚلہِ تٲویٖل کٔرِتھ، أسۍ ہٮ۪کو تیٚلہِ تٲویٖل کٔرِتھ کہِ وقتی طور وقتٕچ ضروٗرت چھِ کہِ یزیٖدس سۭتۍ تہِ ہٮ۪کو بیعت، لیکن نہیں۔ یُس دیٖن اوٚن میٲنۍ بابہٕ صٲبن، حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد فرمان، سُہ دیٖن گژھِ نہٕ مِٹُن کینٛہہ۔ اگرچہِ میون اہل و عیال ختم گژھِ، اگرچہِ میٲنۍ گردن ختم گژھِ، اگرچہِ میون خاندان ختم گژھِ، لیکن تتھ دیٖنس پٮ۪ٹھ گژھِ نہٕ کانٛہہ آنچ یِنۍ۔ توے فرموو سرکار دو عالم صلی اللہ علیہ وسلم، الحسن والحسین سیدا شباب اہل، حسن تہٕ حسین چھِ جنتس منٛز گژھن والٮ۪ن جوانن ہٕنٛدۍ سردار۔ اللہ تبارک و تعالیٰ بنایہِ تِمن سون سردار۔ اور سون سردار کر بنان؟ ییٚلہِ اسہِ رب جنتس منٛز سوزِ۔ رب سوزِن اسہِ تہِ جنتس منٛز۔ اللہ تبارک و تعالیٰ کٔرِتن اسہِ خٲطرٕ تہِ دعا قبوٗل اور اسہِ تہِ کٔرِتن جنت الفردوس نصیب۔ سیدا شباب اہل الجنہ، یِم ہسا چھِ دۄنوَے کَمِکۍ سردار؟ جنتس منٛز یِم جوان آسن، تِہنٛدۍ سردار چھِ حضرت حسن تہٕ حضرت حسین رضی اللہ تعالیٰ عنہ۔ یہِ بشارت ٲس گۄڈٕنیتھٕے سوٗزمٕژ جناب نبی اکرم صلی اللہ علیہ وسلم۔ لیکن یہِ قربٲنی ہُنٛد مسلہٕ کیٛاہ چھُ؟ کیٛاہ حضرت حسین رضی اللہ تعالیٰ عنہ اگر قربٲنی دِہان نہٕ کینٛہہ، تِم گژھان نا جنتس؟ چھُنہ؟ اگر حضرت حسین رضی اللہ تعالیٰ عنہ قربٲنی دِہے نہٕ کینٛہہ، تِم گژھان نا جنتس؟ نہ، جنتس گژھان۔ ان کو بشارت مل چکی تھی جنت کی، ان کو سرٹیفکیٹ مل چکی تھی جنت کی، لیکن اس کے باوجود قیامت تک آنے والے لوگوں کے لیے ایک میسج۔ قیامت تام یِنہٕ والٮ۪ن لُکن خٲطرٕ چھُ میسج اکھ۔ کیٛاہ میسج؟ کہ جہاں بھی باطل اور حق کا مقابلہ ہو، وہاں حق کا ساتھ دو اور باطل کو چھوڑ دو۔ تتہِ کٔمِس ساتھ چھُ دیُن؟ تتہِ چھُ حقس پیروی کرٕنۍ، تتہِ چھُ حقس آبیٲری کرٕنۍ، تتہِ چھُ حقوق دامن رٹُن مضبوٗطی سان، اور وہاں باطل کو چھوڑ دینا۔ اگرچہ وقتی طور کیٛاہ گژھِ؟ مشکلاتن ہُنٛد سامنہٕ پیٚیہِ۔ اگرچہ وقتی طور تِم تمام تکالیف تہِ پین برداشت کرنی ہے، لیکن حق کا ساتھ چھوڑنا نہیں۔ اور حق کا ساتھ جس نے دیا، اللہ تبارک و تعالیٰ نے اس کو کبھی مٹایا۔ وقتی طور اگر وٕچھو أسۍ، حضرت حسین رضی اللہ تعالیٰ عنہس پٮ۪ٹھ کوتاہ ظُلم گوٚو، کوتاہ ظُلم گوٚو، شہیٖد آیہِ کرنہٕ، بچہٕ آیہِ ذبح کرنہٕ، لۄکُٹ بچہٕ 6 رٮ۪تن ہُنٛد تیٖر آیہِ لایہِ۔ حضرت حسین رضی اللہ تعالیٰ عنہ چھُ دۄیو اتھو سۭتۍ تسُنٛد خوٗن رٹان، آسمانس کُن نِوان دٔرِتھ، یا اللہ، یہِ خوٗن دیُت مےٚ ییٚمیُک ژےٚ، یہِ خوٗن اَمیُک اَتھ روزِ گواہ قیامت کہِ دۄہ۔ یہِ خوٗن دیُت مےٚ اسلام خٲطرٕ۔ کٔژ کوٚرُکھ بچہٕ؟ 6 رٮ۪تن ہُنٛد، چھوٹا بچہٕ، 6 مہینے۔ یہِ کوتاہ بچہٕ گژھِ آسُن؟ أمۍ سٕنٛز قربٲنی۔ کیٛازِ؟ کہ اسلام مٹنا نہیں چاہیے، میرے بچے ختم ہو جائیں، میرا خاندان ختم ہو جائے، ہو جائے، لیکن اسلامس پٮ۪ٹھ گژھِ نہٕ آنچ یِنۍ۔ تۄہہِ فرمو جناب نبی اکرم صلی اللہ علیہ وسلم، إن الحسن والحسين هما ريحانتاي من الدنيا۔ حضرت حسن تہٕ حسین، سٲری پٔرِو رضی اللہ عنہما۔ یِم ہسا چھِ دُنیہٕکۍ پھلوٕنۍ گُلاب۔ کیٛاہ چھِ؟ دُنیہٕکۍ پھلوٕنۍ گُلاب۔ یِہنٛدِ سۭتۍ چھُ دُنیا معطر۔ حضرت نبی رحمت صلی اللہ علیہ وسلم چھُ، حضرت نبی رحمت صلی اللہ علیہ وسلم چھُ حضرت حسین رضی اللہ تعالیٰ عنہ سوٲرۍ کرناوان، پھیٚکٮ۪ن پٮ۪ٹھ کھولمُت اور پانہٕ پکان، اَتھٕ زٕ تُلِتھ، کھۄرٕ زٕ زٔمیٖنَس پٮ۪ٹھ لٲگِتھ پکان پکان۔ صحابی اکھ ژاو، آہا ہا ہا، کیٛاہ بہتریٖن سوٲرۍ چھِ۔ کیٛاہ؟ کیٛاہ مطلب؟ کہ نبی رحمت صلی اللہ علیہ وسلم چھُ سوٲرۍ کرناوان حضرت حسین رضی اللہ تعالیٰ عنہ۔ اور یہِ کُس سوٲرۍ گژھِ آسٕنۍ؟ بہتریٖن سوٲرۍ چھِ۔ نبی رحمت صلی اللہ علیہ وسلم فرموو، جو سوار ہیں ان کی طرف بھی دیکھو، سُہ کوتاہ بہتریٖن چھُ۔ یُس نبی سٕنٛدٮ۪ن شانن پٮ۪ٹھ کھوٚت اور نبیَس گوٚو سجدٕ دراز کرُن، نماز پھٕٹرٲوٕن نہٕ، جلدی ووٚتھ نہٕ سجدٕ منٛز سیوٚد کینٛہہ، بلکہ حضرت حسین کے اکرام کے لیے انہوں نے سجدہ دراز کیا۔ یہِ کوتاہ اکرام گژھِ آسُن، یہِ کوتاہ اکرام گژھِ آسُن۔ حضرت حسین رضی اللہ تعالیٰ عنہ فرمووُکھ، یِم ہسا چھِ دُنیہٕکۍ پھلوٕنۍ گُلاب، دُنیہٕکۍ پھلوٕنۍ گُلاب۔ پتہٕ فرمووُکھ، حسين مني وأنا من حسين۔ حسین چھُ میانہِ جسمُک حصہٕ اکھ۔ حسين مني، حسین چھُ میانہِ جسمُک حصہٕ اکھ۔ وأنا من حسين، اور بہٕ چھُس حسین نہِ جسمُک اکھ حصہٕ۔ اور پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم، أحب الله من أحب حسينا۔ اللہ تبارک و تعالیٰ چھُ تس سۭتۍ محبت کران، یُس حضرت حسینس سۭتۍ محبت کرِ۔ ؤنِو سٲری، حضرت حسین رضی اللہ، یُس حضرت حسینس سۭتۍ کیٛاہ کرِ؟ محبت کرِ، اللہ تبارک و تعالیٰ کیٛاہ چھُ کران؟ تس سۭتۍ کران محبت۔ حسین عزم کا، وفا کا نام ہے۔ حسین، حسین عزم کا، وفا کا نام ہے، حسین تیرا نام بھی دنیا میں ایک پیام ہے۔ حسین رضی اللہ تعالیٰ عنہ چھُ، أمۍ سُنٛد ناو، أمۍ سٕنٛز ہسٹری، أمۍ سٕنٛز تٲریٖخ، یہِ چھُ عالم اسلامس خٲطرٕ اکھ بہتریٖن اکھ کیٛاہ رہبری اور ہدایت خٲطرٕ نموٗنہٕ اکھ۔ پوٗرٕ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز زندگی اگر کرو۔ اور اگر کربلا واقعہ وٕچھو، ہاے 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 ہاے۔ پیغام دیُتُن اُمتس۔ قیامتس تامتھ یِنہٕ وٲلِس انسانس دیُتُن پیغام۔ او غٲفلا، غٲفِل نہ روٗزِتھ دُنیاہَس منٛز، کھٮ۪ن چٮ۪نَس سۭتۍ چھُکھ مست گوٚمُت، بلڈنگن منٛز چھُے آرام ترٛوومُت، دیٖنِ اسلامٕچ چھِنہٕ فِکر کِہیٖنۍ۔ نہ، نہ، نہ۔ اگر دُنیاہَس منٛز روزنُے مطلوب آسہِ، دُنیاہٕکۍ عیش و آرامٕے مطلوب آسہِ ہا، تیٚلہِ کائناتُک سردار جناب نبی اکرم صلی اللہ علیہ وسلم۔ لیکن دنیا دِژٕکھ لتھ۔ اور پتہٕ کیٛاہ فرموو؟ الدنیا جیفہ، دنیا چھُ مُردار اور اس کے پیچھے چلنے والا ایک کتا ہے۔ اس کا مطلب یہ نہیں ہے کہ دنیا کمانا حرام ہے، اس کا مطلب یہ نہیں ہے کہ بلڈنگیں بنانا، مکان بنانا حرام ہے، نہیں۔ دنیا کی محبت اتنی میرے دل کے اندر بسی ہے کہ میں نے دین اسلام کو پھینک دیا، نعوذ باللہ۔ دنیاہُک محبت چھُ میٲنِس دِلس منٛز یوٗتاہ بسیومُت کہِ مےٚ چھُنہٕ دیٖنس کُن رُجحان کِہیٖنۍ۔ مےٚ چھُنہٕ دیٖنس کُن رُجحان۔ دنیا کماؤن دین کو سامنے رکھ کر، اسلام کو سامنے رکھ کر، اللہ کے احکامات اور نبی رحمت صلی اللہ علیہ وسلم کے طریقوں کو سامنے رکھ کر دنیا کمانا، یہ بھی ایک عبادت ہے۔ یہ کیا ہے؟ دین ہے، عبادت ہے۔ اور حضرت حسین رضی اللہ تعالیٰ عنہ نے کیا فرمایا؟ عملاً کیا کر کے دکھایا کہ دنیاہس منٛز روزن والہِ انسانا، غٲفِل نہ گٔژھِتھ، ہاں، غٲفِل گٔژھِتھ، یہِ دُنیا چھُے ژےٚ ترٛاوُن۔ نمازِ منٛز روزِ نہٕ غٲفِل۔ ہُم ژٕ دُنیا کِس لہو لنگرس منٛز یوٗتاہ غٲفِل روزکھ کہِ اگر ژےٚ بٕتھِ کَنۍ بٲطِل یی، ژٕ کَرَکھ تَتھ سۭتۍ اَتھٕ واس؟ نہ، نہ، نہ۔ فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، سیکون بعدی امراء، سیکون بعدی امراء۔ مےٚ پتہٕ ہسا آسن کینٛہہ بادشاہ، مےٚ پتہٕ یِن کینٛہہ بادشاہ۔ اور یُس تِہنٛز اتباع کرِ، یُس تِہنٛدِس اَپزِس پوٚز وَنہِ، یُس تِہنٛز پیروی کرِ، پتہٕ پتہٕ پکہِ، فلیس منی ولست منہ ولیس بوارد علی الحوض۔ بہٕ چھُس نہٕ تسُنٛد نبی کینٛہہ، سُہ چھُنہٕ میون اُمتی۔ اور ولیس بوارد علی الحوض۔ سُہ مہٕ یِیِن حوض کوثرس پٮ۪ٹھ تہِ یی نہٕ سُہ مےٚ بٕتھِ کِنۍ، اللہ تعالیٰ کَرِ حفاظت۔ حدیث، یہی حدیث، یہی فرمان حضرت حسین رضی اللہ تعالیٰ عنہ کے سامنے تھا کہ بہٕ کیٛازِ کرٕ یزید سٕنٛدِس اَتھس پٮ۪ٹھ بیعت؟ لہذا اپنے آپ کو قربان کر دیا دین اسلام کی حفاظت کر رہے ہیں۔ دین اسلام کی کرے حفاظت۔ حسین تیرے نام کو سلام ہے، حسین، حسین تیرے نام کو سلام ہے، حسین تیرا ذکر صبح و شام ہے۔ حسین تیرا، تَلہٕ حض یزید سُنٛد ناو چھا ہٮ۪وان کانٛہہ؟ ہاں؟ کِنہٕ حض؟ یزید سُنٛد ناو چھا ہٮ۪وان کانٛہہ؟ ییٚلہِ کانٛہہ دُنیاہَس منٛز ظُلم کَرِ، تشدد کَرِ، پَتہٕ کیٛاہ چھِ گژھان؟ یا چھُ پَتہٕ یزید۔ کیٛاہ چھُ؟ یا یہِ بَڑٕ طاقت۔ یعنی دُنیاہَس منٛز اگر طنزٕ سۭتۍ کٲنٛسہِ ہُنٛد ناو یِوان چھُ، سُہ کَس سُنٛد ناو چھُ؟ یزید سُنٛد۔ سُہ چھُ یِوان یزید سُنٛد ناو ہٮ۪نہٕ۔ اور اگر کٲنٛسہِ برکتن کٲنٛسہِ ہُنٛد ناو ہیوٚن آسہِ، سُہ کَس سُنٛد ناو چھُ ہٮ۪وان؟ حضرت حسین رضی اللہ عنہ۔ حسین تیرے نام کو سلام ہے، حسین تیرا ذکر صبح و شام ہے۔ حسین تیرا ذکر پوٗرٕ دُنیاہَس منٛز چھُ حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد تذکرٕ چلان۔ کیٛازِ؟ کہ دین کو بچانے کے لیے اپنی قربانی دے دی، دین کو بچانے کے لیے اپنے خاندان کو مٹا دیا، دین کو بچانے کے لیے اپنے اہل و عیال کی قربانی دے دی، تو اللہ تبارک و تعالیٰ نے ان کی قسمت کو اتنا بلند کر دیا، اتنا بلند کر دیا کہ رہتی دنیا تک ان کا نام لیا جائے۔ پوٗرٕ دُنیاہَس منٛز یِہُنٛد ناو ہٮ۪نہٕ۔ کَتھ آیہِ سمجھ؟ پوٗرٕ دُنیاہَس منٛز یِہُنٛد ناو ہٮ۪نہٕ۔ اور پتہٕ چھُنہٕ وُنہِ یہِ یوت کینٛہہ، اللہ نبی رحمت صلی اللہ علیہ وسلم فرموو، جنتس منٛز گٔژھِو نہٕ تیٖتِس کالس کِہیٖنۍ، ییٖتِس کالس نہٕ حضرت حسین سٕنٛز کتھ منٛز یِیِو، غلٲمی منٛز یِیِو۔ حضرت حسین رضی اللہ تعالیٰ عنہ، یقیناً انہوں نے وہ قربانی دی ہے۔ یِمو چھِ تِم قربٲنی دِژمٕژ، اور یِم قربٲنی چھِ یِنہٕ والٮ۪ن تمام مُسلمانن خٲطرٕ، عالمِ اسلامس خٲطرٕ اکھ مشعلِ راہ۔ وقت کوئی بھی ہو، زمانہ کوئی بھی ہو، کتنے بھی دور بدل جائیں، حکومتیں کسی کی بھی آئیں، لیکن ہمیں ہر وقت اور ہر آن میں حضرت حسین رضی اللہ تعالیٰ عنہ کے کردار کو اور ان کے کیے ہوئے کاموں کو پکڑنا چاہیے اور اسہِ پزِ تِمن کیٛاہ کرُن؟ خراج تحسین پیش کرُن اور اسہِ پزن تِم عملاوٕنۍ زندگی منٛز، اور یقیناً کامیابی انہی چیزوں سے ملے گی ییٚلہِ أسۍ تِم چیٖز پننہِ زندگی منٛز انو۔ آز چھُ اَسہِ گوٚمُت بیٛاکھ قٕصہٕ۔ اگر کانٛہہ 10 رۄپیہِ دی نا، نہ خۄدایَس پَتھ چھُ یہِ پوٚز، اگر کانٛہہ 10 رۄپیہِ دی، أسۍ چھِ دیٖنی ایمان ژھٕنان ترٛٲوِتھ۔ اگر کانٛہہ 10 رۄپیہِ ہاوِ نا، 10 رۄپیہِ، أسۍ چھِ وَنان، اَسہِ چھُ نعوذ باللہ دیٖنی ایمانٕے ضروٗرت۔ ہمارے مسلمانوں کا حال۔ حضرت حسین سُنٛد تذکرے یوت چھُنہٕ کَرُن۔ حضرت حسین سُنٛد، کَر حض وَن؟ حضرت حسین سُنٛد تذکرے یوت چھُنہٕ کَرُن کینٛہہ۔ تذکرہ بھی ہو اور پھر ان کی زندگی کو زندگی میں لایا بھی جائے، عملایا بھی جائے۔ اگر تذکرٕ سۭتۍ تُہۍ محدوٗد تھاوو، نتیٖجہٕ نیرِ کہِ یُس عملی زندگی سُہ چھُ خراب۔ سُہ چھُ کانٛہہ ہاوِ 10 رۄپیہِ، کانٛہہ ہاوِ 50 رۄپیہِ۔ اللہ بسم اللہ، نعوذ باللہ، ہمیں تو دین سے کوئی واسطہ ہی نہیں۔ حسین کو مان، حسین کو مان، بن نہ انجان۔ حسین چھُ مانُن، حسین چھُ مانُن، انجان چھُنہٕ بنُن۔ ان کی زندگی کو اپناؤ، ان کی زندگی کو اپنی زندگی سمجھو، اور پھر دیکھو اللہ کی قسم کامیابی آتی ہے یا نہیں آتی ہے۔ آز چھِ پوٗرٕ دُنیاہَس منٛز مُسلمان پریشان۔ کیٛازِ؟ پتہ ہی نہٕ۔ مُسلمانن پرٛٮ۪تھ طرفہٕ لاران۔ فرمانِ رسول صلی اللہ علیہ وسلم کو دیکھو کہ مُسلمان آسن، ہاں، مُسلمان آسن دُنیہٕکۍ میجارٹی منٛز، اکثریتس منٛز۔ مُسلمان آسن اکثریتس منٛز، لیکن تمہِ باوجوٗد تہِ کیٛاہ آسن؟ کترٕنۍ آسن یِوان، ژٹنہِ آسن یِوان، پریشان آسن یِوان کرنہٕ۔ کیٛازِ؟ کہ ان کے یہاں دین سے زیادہ دنیا کی وقعت ہو گئی۔ ان کے دلوں کے اندر دین سے زیادہ کس کی وقعت ہوگی؟ دنیا۔ کہ جب انسان کو دین کی وقعت ختم ہو جاتی ہے اور دنیا کی وقعت اور دنیا کی ہیبت انسان کے دل میں آ جاتی ہے، تو نبی رحمت صلی اللہ علیہ وسلم کو کیا فرموو؟ اکثریت آسنہٕ باوجوٗد، میجارٹی منٛز آسنہٕ باوجوٗد یِن یِم لُکھ کیٛاہ کرنہِ؟ تحقیق کرنہِ۔ اللہ کی مدد ہر وقت مسلمانوں کے ساتھ ہے، فرمانبرداروں کے ساتھ ہے۔ اور وہ ابتدائی دور میں نہیں، آج بھی ہم دیکھ سکتے ہیں بہت ساری جگہوں پر اللہ تبارک و تعالیٰ نے یہ معجزات دکھائے ہیں۔ لہذا صرف اور صرف ضرورت اس بات کی ہے کہ ہم نبی رحمت صلی اللہ علیہ وسلم کی مکمل پیروی اور اتباع کریں، اور خاص کر یِم ایام چھِ محرمٕکۍ ایام، یِم چھِ اَسہِ یَتھ منٛز سبق دِوان۔ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛز شہادت ٲسۍتن، حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز شہادت ٲسۍتن، یِم چھِ اَسہِ سبق دِوان کہ اگر تمہیں دین اسلام پر مر مٹنا پڑے، برداشت کرو، اپنے خاندان کو مٹانا پڑے، برداشت کرو، لیکن دین اسلام پر کوئی آنچ نہ آئے، قرآن پر کوئی آنچ نہ آئے۔ جب ہم اس کے لیے تیار ہوں گے تو انشاءاللہ دین کی حفاظت تو اللہ خود کریں گے، لیکن میں اگر اس کے لیے استعمال ہوا، اللہ تبارک و تعالیٰ نے مجھے اس کے لیے قبول کر لیا تو میرے لیے زہِ قسمت ہے، یہِ چھُ میانہِ خٲطرٕ تہِ زہِ قسمت۔ اللہ تبارک و تعالیٰ دِیِن یتھ مجلس منٛز اَسہِ بیہنس ثوابس کٔرِن امیدوار، اور یُس خاص کر یِم ایام چلان چھِ، محرم الحرامٕکۍ ایام، اتھ منٛز یِم برکات چھِ، برکاتن ہُنٛد نزول گژھان، اللہ تبارک و تعالیٰ کٔرِن اَسہِ تِمن برکاتن تہِ امیدوار۔ اور حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز مکمل زندگی پٮ۪ٹھ سیرت یِن اپناونُک توفیق، سُہ زندگی یِن اپناونُک توفیق، اور حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛز زندگی یِن اپناونُک توفیق۔ حضرت حسین رضی اللہ تعالیٰ عنہ چھُ عالمگیر شخصیت، یِہنٛدِس بارس منٛز نبی رحمت صلی اللہ علیہ وسلم فرمو، حسین منی وانا من حسین۔ حسین چھُ میانہِ منٛز اکھ، میون حصہٕ اکھ، اور بہٕ چھُس حسین سُنٛد اکھ حصہٕ اکھ۔ واریاہ فضیلت چھِ، وقت چھُنہٕ اجازت دِوان کینٛہہ کہِ مکمل فضیلت کرو حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد بیان، لیکن یہِ کہِ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز مکمل زندگی اگر کرو، اور خاص کر تِہنٛز یِم قربٲنی اگر کرو، یہِ چھُ اَسہِ یِہوٚے سبق دِوان کہِ دینِ اسلام چھُنہٕ اَتھ منٛز ترٛاوُن کینٛہہ۔ دینِ اسلامس چھُ ہمیشہ آبیٲری کرٕنۍ، دینِ اسلامس چھُ ہمیشہ کیٛاہ کرُن؟ پوشر کرُن، اتھ دیُن، آبیٲری کرٕنۍ، اتھ باغوان بٔنِتھ اتھ آبیٲری کرٕنۍ۔ اور انشاءاللہ ییٚمہِ ساتہٕ انسان مسلمان بحیثیت ایمان وول یتھ دینِ اسلامس حفاظت کرِ اور حفاظت کرنہٕ خٲطرٕ کھڑا گژھِ، اللہ تبارک و تعالیٰ کرِ أمۍ سٕنٛز تہِ حفاظت، اللہ تبارک و تعالیٰ کرِ أمۍ سٕنٛز خاندانٕچ تہِ حفاظت۔ اگرچہ وقتی طور تکالیف یِوان چھِ، یِم تکالیف چھِ برداشت کرٕنۍ، اگرچہ وقتی طور پریشٲنی یِوان چھِ، یِمن پریشٲنین چھُ مقابلہٕ کرُن، لیکن انشاءاللہ اللہ تبارک و تعالیٰ چھُ تٔتھۍ سۭتۍ، یُس من کان للہ کان اللہ لہ، ییٚمۍ رۄبس پنُن پان حوالہٕ کوٚر، اللہ تبارک و تعالیٰ چھُ تٔتھۍ سۭتۍ۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ تہِ یِہُنٛد اتباع کرنٕچ توفیق۔ وآخر دعوانا۔